ولو میانہِ غمہٕ گُسارو، عالمٕکۍ تاج۔ ولو میانہِ غمہٕ گُسارو، عالمٕکۍ تاج۔ ٹاٹھۍ نبی افضل تھس لولہٕ رو، عالمٕکۍ تاج۔ افضل تھس لولہٕ نارو، عالمٕکۍ۔ دَپُن بہٕ زولُس عشقہٕ جوشن، مےٚ کتھ پٮ۪ٹھ چھُکھ ژٕ روشن؟ بہٕ زولُس عشقہٕ جوشن، ٹاٹھۍ نبیا، مےٚ کتھ پٮ۪ٹھ چھُکھ ژٕ روشن؟ أچھن ہٕنٛدِ شہجارو، عالمٕکۍ۔ ہسا کس کس چھُ نبی چشمن ہُنٛد شہجار؟ أچھن ہٕنٛدِ شہجارو، عالمٕکۍ تاج۔ بہٕ زولہٕ تھس لولہٕ نارو، عالمٕکۍ۔ یِکھنا سون شامن، لگے شیرین کلامن۔ یِکھنا سون شامن، لگے شیرین کلام۔ دِکھنا مےٚ دیٖدارو، عالمٕکۍ۔ ہسا کس کس چھُ ضروٗرت؟ دِکھنا مےٚ دیٖدارو، عالمٕکۍ۔ بہٕ زولہٕ تھس لولہٕ نارو، عالمٕکۍ۔ بہٕ کتھا کرٕ تم گژھم ساتھ، دِلس پھیرم تراوت۔ کتھا کرٕ تم گژھم ساتھ، دِلس پھیرم تراوت۔ سٮ۪ٹھاہ چھُم چون امارو، عالمٕکۍ۔ لگیا سٮ۪ٹھاہ چھُم چون امارو، عالمٕکۍ۔ ژٕ چھُکھ میون نبی برحق، مےٚ چھُم لیکھِتھ ڈیکس پٮ۪ٹھ۔ ژٕ چھُکھ میون نبی برحق، مےٚ چھُم لیکھِتھ ڈیکس۔ بہٕ چھُس نا چون داغدارو عالمہٕ کہِ۔ ٹاٹھۍ نبیا، یہِ داوودی چھُ چون داغدار عالمہٕ کہِ تاجدار۔ بہٕ زولہٕ تھس لولہٕ نارو عالمہٕ کہِ۔ بہٕ زولہٕ تھس لولہٕ نارو عالمہٕ۔ ولو میانہِ غم گُسارو عالمہٕ کہِ۔ رشید صادق چھُ سونٛچان، یِیَم ییٚلہِ جانہِ جانان۔ رشید صادق چھُ سونٛچان، یِیَم ییٚلہِ جانہِ۔ دَپان رشید صادق چھُ سونٛچان، ییٚلہِ یِیَم جانہِ جانان، یعنی ییٚلہِ اَنہِ تشریف محمد۔ پتہٕ کیٛاہ چھکٮ۪س؟ پوش چھِ چھکان، مگر یہِ عاشق چھُ ونان، یورٕ یِہوٚے آواز دَپان، چھکَے لولٕکۍ اَمبارو عالمہٕ کہِ، چھکَے لولٕکۍ اَمبارو عالمہٕ کہِ تاج، ولو میانہِ غم گُسارو عالمہٕ کہِ۔ ٹاٹھۍ نبیا بہٕ زولہٕ تھس لول نارو عالمہٕ کہِ۔ بہٕ زولہٕ تھس لول نارو عالمہٕ کہِ۔ یا اللہ یا سرور یا صدیق یا عمر یا عثمان یا حیدر یا شبیر یا شبر، شر کن دفع خیر آور، سحر کن دفع خیر آور، ظالم کن دفع خیر آور، جابر کن دفع خیر آور، لیکھ حمزہ دین ہُنٛد بہا، ہر الوباء الحاتمہ، المصطفى والمرتضى وابناهما والفاطمة۔ سٲری امداد کُن امداد، از بندگم آزاد، امداد کُن امداد، حاضر ز غم آزاد، سائل ز غم آزاد، در دین دنیا شاد، یا غوث الاعظم، چانٮ۪ن مُریٖدن اے پزِ، چانٮ۪ن مُریٖدن اے پزِ، ظُلمٕچ تبر بالکل۔ چانٮ۪ن مُریٖدن اے پزِ، ظُلمٕچ تبر بالکل۔ در نارِ غم عالم، یا غوث الاعظم، یا غوث الاعظم۔ پروردگارا کر غمو منٛز آزاد، اتھ کر مصیبتو منٛز آزاد۔ اے ربا، یِنہٕ والیو مصیبتو نِش نجات۔ خدایا، یتھ کشمیرس کر پنٕنۍ حفاظت۔ ہر بوجو مسلمانن یٲری۔ خدایا، یتھ جماعتس یٲری۔ خدایا، یِم قٲدن منٛز تِم آزاد۔ از سون امیر اعلیٰ کرُن امہِ قٲدٕ منٛز آزاد۔ یِم تٔمِس سۭتۍ باقٕے علماء تِم کرُکھ آزاد۔ اے ربا، از کرُن سون قائد امہِ قٲدٕ منٛز آزاد۔ وسیلہٕ رحمتُک نبی، از کرُن۔ الاطہار، آسن مے وسیلہٕ اولیاء الکاملین، آسن مے وسیلہٕ اولیاء کشمیر۔ پتہٕ کرُن سون امیر باقی تِمن علماہن سان قٲدٕ منٛز آزاد۔ پتہٕ کرُن تِم علماء قٲدٕ منٛز آزاد، یِم تہِ نوجوان قٲدن منٛز تِم آزاد۔ خدایا، وقت کٮ۪ن حٲکمن تراو دِلن منٛز رحم، گٔژھتن سٲلِم علماء امہِ قٲدٕ منٛز آزاد۔ آ خدایا، أسۍ چھِ چانہِ بارگاہہِ اندر اتھٕ پھٔلٲوِتھ، دامان پھٔلٲوِتھ۔ اے ربا، رحمت کِس نبی سٕنٛدِ پاسہٕ کرُکھ داوودی صٲب امہِ قٲدٕ منٛز آزاد۔ یِم باقی علماء بند تِم تہِ کرُکھ آزاد۔ خدایا، کٔشیٖرِ کر سکوٗن عطا۔ خدایا، امن و امان کر عطا۔ از کر باغہٕ والٮ۪ن یٲری، باغہٕ والٮ۪ن سوز مالس رٕژ خریدٲری۔ آقا، یِم تہِ بیمار تِمن شفا، یِم بے اولاد تِمن اولاد۔ اے ربا، یِم بے اولاد تِمن اولاد، یِم بیمار تِمن شفا۔ خدایا، یِمو سوال دعا کوٚرمُت تِمن شفا۔ از یتھ علاقس یٲری، از یتھ جماعتس یٲری۔ آمین۔ ربنا تقبل منا۔